Freiheit! مےٚ حظ چھُ زٔمیٖنَس شیٖتھ کَنال, اَتھ منٛز چھُم آب, بیول چھُم ہیٚتھ, آز وٲتۍ یَتھ کۄلہِ 3 ؤری بِلکُل بِہِتھ, نہ چھُ آبٕے, نہ چھُ یِوٲنی, نہ چھُ یِوٲنی کانٛہہ. ہار چھِ کَڑان پَنچایتہٕ منٛزٕے چھِ ہار کَڑان, تہٕ مگر کۄلہِ چھِنہٕ اَتھ لَگان کِہیٖنۍ. کیٛاہ ژےٚ چھِ باسان پٔتمٮ۪ن 3 ؤرۍ یَن پٮ۪ٹھ مطلب گٔے اَتھ صفٲیی؟ نہ حظ کٔزٕے نہٕ, بِلکُل نہٕ کِہیٖنۍ, نَکھَے چھِنہٕ یِوان. أتھۍ چھِ یِوان اَکہِ ؤری چُڑان موم جامَے ٲتۍ, تہٕ باقٕے کَجہِ کھار تہِ مۄکلایہِ. بَس یِہوے حظ آب ییٚلہِ اَسہِ حظ تھٔج نَرِ وٕنکیٚنَس ٹایمَس, تِم چھُ ہَش, وۄنۍ کَروس کیاہ اَتہِ, مطلب شیٹھ کَنال اَتہِ کَروس کیاہ اَتہِ, ییٚلہِ نہٕ آبٕے اَتہِ اوس, اَتھ چھِ رۄپیہِ یِم کَڑان, تہٕ فاز چھِنہٕ کَران اَتھ کِہیٖنۍ. 3 ؤری گٔے یِمَن رۄپیہِ کَڑان, فاز چھِنہٕ کَران کِہیٖنۍ. مقصد یِہوے, نہ کانٛہہ چیٖز, نہ چھُ کٕہٕنۍ چھُنہٕ یوٚتَتھ یِوان, صرف یِمَن تٔتی بٕلاک منٛز رۄپیہِ دِوان. تُہۍ کٔرِو سا کٲم, کَران نہٕ تِم کِہیٖنۍ.